پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی بربریت تہٕ جبرٕ کِنۍ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖر خوٗن ہاران۔ نہ صرف أچھو، بلکہِ کٲشرٮ۪ن ہٕنٛدۍ تن بدن چھِ پارٕ پارٕ تہٕ وتہٕ چھِ رتہٕ سٔرۍ گٔمژٕ۔ یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ تہِ، ییٚلہِ دُنیہٕکۍ مُسلمان عیٖذ ہٕنٛزن خوشین منٛز شریٖک چھِ، گوٚو کہِ یہِ عوام روٗد یتھ عیٖذ پٮ۪ٹھ تہِ جانورن ہٕنٛزِ قۄربٲنی سۭتۍ زُوَن ہُنٛد نذرانہٕ تہِ پیش کٔرِتھ واضح کران کہِ أسۍ چھِ رۄب سٕنٛدِ منٛزٕ، تسٕنٛزِ خوشنوٗدی خٲطرٕ چھُ اسہِ کینٛہہ تہِ قبوٗل۔ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن ہٕنٛدۍ یِم وٲرِث چھِ بُت پرست بھارتی سامراج سٕنٛدِ طرفہٕ وٕنکیٚنس تہِ قتل و غارت گری ہٕنٛدۍ شکار، تاکہ کُنِس رۄب سٕنٛدِ وحدانیت تہٕ خالقِ کُل آسنٕکۍ عظیٖم تہٕ مُقدس تکبیرات درزن نہٕ یتھ ریاستس منٛز ژۄپٲرۍ تہٕ مٲلکِ لاشریٖک رۄب سٕنٛز خوشنوٗدی تہٕ رضا لبنُک سپدِ نہٕ یتھ ریاستس منٛز اظہار۔ چونکہ کٲشرِ عوام کہِ طرفہٕ خۄدایس خۄش کرنہٕ باپتھ یہِ بندگی ہُنٛد اظہار تہٕ جانورن ہٕنٛز قۄربٲنی ہُنٛد عملی اظہار چھُ پرٛٮ۪تھ دورس منٛز خۄدا بیزار مُشرکن باپتھ باعث تکلیف تہٕ بدحواسی ہُنٛد وجہ بنیومُت۔ اوے سپُد غٲصِب بھارتٕکہِ طرفہٕ یتھ عیٖد پٮ۪ٹھ تہِ کٲشرِس عوامس خلاف جبر تیز، یتھ منٛز پٔتمِس ہفتس اندر قریباً نصف درجن کٲشِرۍ نوجوان مارنہٕ آیہِ، یِمن منٛز نٔٹۍ پوٗرۍ سرینگرُک مسلم منیٖر لون تہٕ پلوامٕکۍ زٕ سٲدروار شہیٖد شٲمِل چھِ۔ ادٕ امہِ برونٛہہ جوٗن کِس رٮ۪تس منٛز سپُد 35 معصوٗم کٲشرٮ۪ن ہُنٛد خوٗن۔ کٲشرٮ۪ن ہُنٛد یہِ صبح شام خوٗن سپدُن ییٚتہِ بھارتٕچہِ مُسلم دُشمنی ہُنٛد اظہار چھُ، مگر دوٚیمہِ طرفہٕ سانٮ۪ن نوجوانن ہُنٛد ماورائے عدالت یہِ قتل سپدُن چھُ پاے دِوان کہِ عوام چھُ پننِس زُوس گِنٛدان، مگر بھارتٕچہِ غُلٲمی پٮ۪ٹھ چھُنہٕ آمادٕ۔ تاہم چھُ وِزِ وِزِ یہِ صورتحال عالمی برادری ہٕنٛدِس مۄردٕ ضمیٖرس باپتھ پٲزار، یۄسہٕ زٲنِتھ مٲنِتھ خوٗن ہاروٕنی ییٚمہِ ریاستہٕ نِش کنڈول دِتھ چھِ۔ کٲشرٮ۪ن ہُنٛد یہِ خوٗنہِ ناحق ہرگاہ از نَے پگاہ بارو دِیہِ، مگر عالمی امن تہٕ انصاف کٮ۪ن ٹھیکہٕ دارن باپتھ چھُ وٕنکٮ۪س نریندر مودی سٕنٛدِ طرفہٕ یہِ پالیسی اکھ بوٚڑ چیلنج بنیومُت، یتھ روٚٹ کرنہٕ خٲطرٕ تِمن پننٮ۪ن دعون تحت عملی اقدام پزِ کرُن۔